اَسہِ مٔشرو گُل کاکا شُکُر کَرُن۔ وٕچھان چھُکھ نا، نہ چھُ شیٖن کُنہِ، نہ چھُ روٗد کُنہِ۔ مٔتۍ چاچا، اَسہِ چھُ گۄڈٕ پَنُن پان سُدھراوُن، پَتہٕ ہٮ۪کو أسۍ بیٚکِس ؤنِتھ۔ ییٚلہِ اَسہِ پَننُے پان چھُ خراب، أسۍ کیٛاہ وَنو بیٚکِس؟ مٔتۍ چاچا، ییٚلہِ بہٕ اورٕ آوُس، یوٗتاہ گرم اوس مےٚ گوٚمُت، مےٚ باسیٛو بہٕ چھُس جوٗنَس منٛز پَکان۔ خۄشک سٲلی چھِ، زَن چھِ جوٗن چَلان۔ پوٚز ہا چھِ مٔتۍ چاچا، ژٕ وٕچھ، یہِ چھُ اَسہِ گُناہَن ہُنٛد سزا۔ السلام علیکم، مہت چاچا۔ وعلیکم السلام، گُل کاکا۔ مہت چاچا، ژٕ چھُکھا ٹھیٖک؟ آ، شُکر۔ گرِ چھا ٹھیٖک؟ آ، شُکر۔ شُرۍ چھا ٹھیٖک؟ پانہٕ چھُکھا ٹھیٖک؟ اوا، ٹھیٖک۔ تاجہِ چھا ٹھیٖک؟ آ، ٹھیٖک۔ شُکر خۄدایَس کُن، گُل کاکا۔ وَن پَنُن، پانہٕ چھُکھا ٹھیٖک ژٕ؟ زَنان چھا ٹھیٖک؟ شُرۍ چھا ٹھیٖک؟ شُکر خۄدایَس کُن۔ اَوَے، اَوَے، گُل کاکا، شُکُر گژھِ خۄدایَس ہر ساتہٕ کَرُن۔ اَسہِ مٔشرو گُل کاکا شُکُر کَرُن۔ وٕچھان چھُکھ نا، نہ چھُ شیٖن کُنہِ، نہ چھُ روٗد کُنہِ۔ خۄشک سٲلی چھِ، زَن چھِ جوٗن چَلان۔ پوٚز ہا چھِ مٔتۍ چاچا، ژٕ وٕچھ، یہِ چھُ اَسہِ گُناہَن ہُنٛد سزا۔ ژٕ چھُکھ نا وٕچھان مٔتۍ چاچا، اولاد چھِ وٕنکیٚنَس گِنٛدان مٲلِس ماجہِ ٹھِلَن۔ بٔڑۍ سُنٛد چھِنہٕ اَسہِ احترامٕے، أسۍ چھِ بوزان أکِس بیٚکِس تَپچہِ۔ سَمجھی چھِنہٕ یِوان، اِنسان چھِ کھٮ۪وان اِنسانَس آز۔ پوٚز ووٚنُتھ گُل کاکا، وٕنہِ چھِ یہِ خۄشک سٲلی۔ اگر نہٕ اَسہِ پَنٕنۍ دِل صاف کٔرۍ، وٕنہِ وٕچھو أسۍ خبر کیٛاہ کیٛاہ۔ پوٚز ووٚنُتھ مٲلۍ چاچا، اللہ تعالیٰ کٔرِن رحم۔ سٲری لوٗکھ چھِ منٛگان روٗد، شیٖن، یہِ کیٛاہ دٔلیٖلا چھِ؟ پٮ۪وٲنی چھِنہٕ۔ کیٛاہ وَنَے گُل کاکا، یِم چھِ گُناہ سٲنۍ، یِم اَسہِ کَلہٕ پیٚٹھۍ چھِ گٔمٕتۍ۔ مٲلۍ چاچا، اَسہِ چھُ گۄڈٕ پَنُن پان سُدھراوُن، پَتہٕ ہٮ۪کو أسۍ بیٚکِس ؤنِتھ۔ ییٚلہِ اَسہِ پَننُے پان چھُ خراب، أسۍ کیٛاہ وَنو بیٚکِس؟ گُل کاکا، صحیح کَتھ ؤنِتھ۔ مٲلۍ چاچا، ییٚلہِ بہٕ اورٕ آوُس، یوٗتاہ گرم اوس مےٚ گوٚمُت، مےٚ باسیٛو بہٕ چھُس جوٗنَس منٛز پَکان۔ مٲلۍ چاچا، ژٕ ما کھژیکھ باغن واغن نظرِ یِمَن؟ کیٛاہ وَنَے گُل کاکا، راتھ کھژیس باغس منٛز، مےٚ دوٚپ نظرا وظرا دِمو، اَتہِ وٕچھِم کُلۍ، یِم پیٚمٕتۍ لَرِ، یِم نا ہۄکھمٕتۍ۔ کیٛاہ وَنَے بہٕ ژےٚ؟ مٲلۍ چاچا، یاد چھُیا ییٚلہِ شیٖن اوس پٮ۪وان، پَتہٕ ٲسۍ أسۍ ہیٚرِ پٮ۪ٹھ وۄٹہٕ دِوان شیٖنَس منٛز؟ گُل کاکا، کُجا تِمَن دۄہَن تِم 4 فُٹ، 5 فُٹ شیٖن، آز چھِنہٕ اَکھ ٲنٛٹ تہِ نہٕ پٮ۪وان۔ مٲلۍ چاچا، کیٛاہ وَنَے، یِم چھِ گُناہ سٲنۍ ہیٚرِ پٮ۪ٹھ بۄن تام۔ سانیو گُناہو سۭتۍ چھِ آمٕتۍ بے قصوٗر جانوَر تہِ وَلنہٕ۔ گُل کاکا، آز چھُکھا وٕچھان، ہسپتال چھُ سورُے بٔرِتھ، بٮ۪مارِ چھےٚ کَم، زُکام، چھٲتۍ خراب، آز چھِ سَخ بٮ۪مار۔ پوٚز چھُ مٲلۍ چاچا، ییٚلہِ نہٕ شیٖنٕے پیوٚو۔ کیٛاہ یار گُل کاکا، أزکٮ۪ن اِنسانَن تہِ ما روٗد کٲنٛسہِ ہُنٛد حیا تہِ آز۔ عزت، احترام، بٔڑۍ سُنٛد احترام، لۄکٹہِ سُنٛد شفقت، تِم چھِ اَسہِ سٲری مٔشتٕے گٔمٕتۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ پٲٹھۍ تۄہہِ پتہ چھُو، کٔشیٖرِ منٛز چھِنہٕ شیٖنٕے پٮ۪وان، یِم چھِ سٲنۍ گُناہ آمٕتۍ وَلنہٕ۔ بیٚیہِ اَسہِ چھِنہٕ احترامٕے بٔڑۍ سُنٛد، لۄکٹہِ سُنٛد شفقت، لۄکُٹ کیٛاہ چھُ، بوٚڑ کیٛاہ چھُ، سُہ چھُ اَسہِ سورُے مٔشتٕے گوٚمُت۔ أسۍ کَرو اللہ تعالیٰ ہَس منٛگ منٛگ، سانہِ سۭتۍ چھِ آمٕتۍ بے قصوٗر جانوَر تہِ وَلنہٕ۔ وٕنکیٚنَس چھِ سٲری مسجد منٛز دُعا کَران کہِ شیٖن گژھِ پیوٚن۔ ییٚلہِ پَتہٕ شیٖن چھُ پٮ۪وان، سٲری چھِ غٲبٕے گژھان۔ اللہ تعالیٰ چھِ ناراض گژھان یِتھ پٲٹھۍ۔ یہِ سانہِ طرفہٕ اَکھ لۄکٕٹ اَکھ میسیج۔ اِنشاء اللہ برٛونٛہہ کُن تہِ آسَن یِژھے یِژھے میسیج۔ بیٚیہِ کٔرِو یہِ ویٖڈیو زیادٕ تہٕ زیادٕ شِیر۔ اگر تُہۍ یوٗٹیوٗبَس پٮ۪ٹھ چھِو وٕچھان، سبسکرایب کٔرِو ضروٗر، بیٚیہِ کٔرِو لایِک۔ اگر تۄہہِ یہِ ویٖڈیو آسیو پَسنٛد آمُت، کمنٹ کٔرۍزیو ضروٗر۔ دِیِو اِجازت۔ السلام علیکم۔